ییٚلہِ أمِس سۭتۍ اَنان حِساب کِتاب، سَنا مےٚ تہِ ما آسہِ یِہوٚے کہِ آز چھُس بہٕ بعض پوٚرُس، اَتھ چھُ مےٚ جوان گژھُن، اَدٕ آسہِ مےٚ بَنُن اَتھ بُنیاد بَنُن۔ اَتھ چھُ ییٚمۍ نہٕ یِمَن چیٖزَن پٮ۪ٹھ غور و فِکر کوٚر کینٛہہ تہِ نہٕ، ییٚمۍ نہٕ یہِ وُچھ، اَکھ واریاہ غریٖب، بیٛاکھ آسہِ واریاہ أمیٖر۔ اللہ تعالیٰ ہَن دوٚپ، یِم چھِنہٕ پانَے أمیٖر یا غریٖب بَنان، یہِ چھُس یِمَن بہٕ بَناوان۔ یہِ چھِ میٛٲنۍ حِکمت، یہِ چھُ میون پَنُن اَکھ فٲصلہٕ کہِ مےٚ کٔمِس کوٗتاہ دیُن، کٔمِس کوٗتاہ چھُم نہٕ دیُن۔ یہِ گژھِ نہٕ پننہِ جایہِ گُمان کرُن یہِ کینٛہہ کہِ بہٕ کیٛاہ اوسُس یوٗت گاٹُل، بہٕ کیٛاہ اوسُس یوٗت کینٛہہ تَتھ، مےٚ دیُت بہٕ وَنہٕ خبر کوٗتاہ۔ ہُہ غریٖب گژھِ نہٕ پننہِ جایہِ یہِ گاٹہٕ کرُن، ہَتو بہٕ اوسُس ییٚتھی لایق، دیُتُم نہٕ کینٛہہ تہٕ نہ، اللہ تعالیٰ دَپان، یہِ چھِ میٛٲنۍ مشیت اَکھ۔ یہِ چھُ میون اَکھ فٲصلہٕ کہِ بہٕ ییٚمِس ییٚمہِ حِسابہٕ سۭتۍ دیُن کَرُن سورُے کینٛہہ مےٚ۔ اگر یہِ ترٛٲش دام چٮ۪وان چھُ، سُہ تہِ چھُ أمِس بٕے چاوان۔ یہِ ہیٚکہِ نہٕ پننہِ طاقتہٕ سۭتۍ چٮ۪تھ کینٛہہ تہِ۔ اگر یہِ ژوٚچمُن نِنگراوان چھُ، یہِ ہیٚکہِ نہٕ نِنگرٲوِتھ یوٚتام نہٕ بہٕ یَژھس کہِ ییٚمِس گژھِ ہے ژوٚچمُن نِنگرُن۔ وَنان چھُ اَسہِ واریاہ اَتھ تجرُبہٕ وَنہٕ تۄہہِ۔ اَتہِ آسی بہانہٕ گژھان چھِ کینٛہہ، گٔٹ گٔے، اِنسانَس گوٚو روٗزِتھ، ہے خبر کیٛاہ گوٚو۔ اَتہِ یہِ آو ترٛٲش دام آو زیادٕ، اَتہِ تہِ گوٚو اِنسانَس، ہُہ، وۄنۍ کیٛاہ گوٚو، یہِ لوٚگ ۂٹِس پٮ۪ٹھٕے۔ یِتھَے کٔنۍ چھِ مُختٔلِف چیٖز، مگر یہِ سورُے اللہ تعالیٰ ہَس اختیار، سُہ چھُ دَپان، أمِس گژھِ ہا ذرا ژیتَس پیوٚن کہِ ہے، یہِ چھُے نہٕ ژےٚ اختیار کینٛہہ، یہِ سورُے مےٚ اختیار، بہٕ کِتھ کٔنۍ تھاوٕ۔ اَتھ چھِ سورہ ابراہیمَس منٛز حضرت ابراہیمَس تہِ آمُت یِتھَے کٔنۍ آو وَننہٕ، تَمہِ بعد تٔمۍ ووٚنمُت اللہ تعالیٰ ہَس، پروردگارا، کھیٛاوان تہِ چھَم ژٕے، چاوان تہِ چھَم ژٕے، یہِ گٔے خۄدا نہ خاستہ تکلیٖف چھَم گژھان، اطمینان چھَم دِوان ژٕے، شفاعت چھَم ژٕے کران۔ بہٕ ہٮ۪کہٕ نہٕ پننہِ زٲنۍ ژوٚچمُن نِنگرٲوِتھ کینٛہہ، لیکن ژٕ چھَکھ دِوان اَتھ ژوٚچمُنِس حُکُم، ژٕ چھَکھ دِوان میٲنِس اَتھَس حُکُم، اَتھ چھِ اَتھٕ تہِ وۄتھان، بہٕ چھُس کھٮ۪وان، ورنہ ہیٚکہِ اَتھٕ بیکار کُنہِ دۄہ گٔژھِتھ، بہٕ ہٮ۪کہٕ نہٕ ژوٚچمُن تہِ تُلِتھ۔ ورنہ ہیٚکہِ مےٚ خۄدا نہ خاستہ کانٛہہ تکلیٖف ٲسِتھ، بہٕ ہٮ۪کہٕ نہٕ پلاو تہِ برونٛٹھ کَنہِ رٔٹِتھ، واریاہ میوٗٹھ آسہِ غذا، لیکن بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ کِہیٖنۍ تہِ نہٕ۔ گویا یِمن چیٖزن پٮ۪ٹھ غور و فِکر یہِ کَرٕ بہٕ تہٕ تُہۍ کرو، اَسہِ منٛز یی اصلاحٕچ اکھ کوٗشِش۔ أسۍ ہٮ۪کو پگاہ یہِ سوٗنٛچِتھ کہِ نہ، اَسہِ زیوٗن کینٛہہ تام، اَسہِ کوٚر کینٛہہ تام حٲصِل۔ اگر خۄدا نہ خاستہ اَمہِ نِش أسۍ غٲفِل روزو، اَسہِ دوٚپ ہتو یُس دۄہ نیرِ سُے ووٚنُن، اَتھ وَنوُن یہِ ہا، پَکان چھِ گڑا گڑا، اَتھ کیٛاہ چھُ؟ ہُہ تہِ کر، یہِ تہِ کر، تہِ تہِ کر، مگر اطمینان چھُس نہٕ اَمہِ چیٖزُک کینٛہہ تہِ نہٕ۔ وٕچھِو وۄنۍ اَتھ کٔر وۄنۍ تٲیٖد۔ اَتھ کٔمۍ کٔر تٲیٖد وۄنۍ؟ یُس مےٚ سورہ قیامتٕچ کینٛہہ آیتہٕ پَرِ۔ مگر اَمہِ خٲطرٕ کہِ اگر خۄدا نہ خاستہ تُہۍ کٲنٛسہِ یا مےٚ آسہِ نہٕ پوٚزُے پٲٹھۍ یہِ کِہیٖنۍ، مےٚ گژھِ خۄدایَس سۭتۍ مُلاقات گژھُن۔ وٕچھِو کَمہِ گرِ پوٚو نہٕ اَسہِ یاد اللہ تعالیٰ ہَن سورہ قیامتَس منٛز، فَإِذَا بَلَغْتِ التَّرَاقِيَ وَقِيلَ مَنْ رَاقٍ۔ اے اِنسانا، ژےٚ چھے نہٕ پتہ، یہِ گٔے نہٕ ژےٚ زُو آسی، بہٕ آسَکھ کڑان۔ فَإِذَا بَلَغَتِ التَّرَاقِيَ، جس وقت آپ کی سانس پھوٹ رہی ہوگی، وَقِيلَ مَنْ رَاقٍ۔ اَتھ چھُ ژھانڈان یہِ أمۍ سُنٛد پَنُن، ہے، أنۍتون کانٛہہ سا، دیٖتن أمِس پھۄکھ ذرا، کٔرۍتن کانٛہہ علاجا، یہِ چھُ ووتمُت ٲخری منزلَس پٮ۪ٹھ۔ فَإِذَا بَلَغَتِ التَّرَاقِيَ وَقِيلَ مَنْ رَاقٍ۔ چھا کانٛہہ ییٚتٮ۪تھ یُس وٕنکیٚنَس أمِس سورہ یاسین شریف پَرِ ہے، یُس أمِس کانٛہہ دما دِیہِ ہے؟ یہِ چھُ فخرِ منٛز وٕنکیٚنَس۔ فَإِذَا بَلَغَتِ التَّرَاقِيَ وَقِيلَ مَنْ رَاقٍ وَظَنَّ أَنَّهُ الْفِرَاقُ۔ مگر یہِ زُو کڑن وول آسہِ وَنان، بہٕ درٛاس وۄنۍ واپس۔ کورٕ آسہِ درٛامُت واپس۔ روزِ معاشی خٲطرٕ اوٗرۍ واپس۔ وَظَنَّ أَنَّهُ الْفِرَاقُ۔ أمِس چھُ اَمہِ گرِ وۄنۍ یِہوٚے آسان کہِ ہے، بہٕ درٛاس جُدا گوس۔ ظَنَّ أَنَّهُ الْفِرَاقُ وَالْتَفَّتِ السَّاقُ بِالسَّاقِ۔ یہِ آسہِ دِوان پنٕنٮ۪ن یِمن زنٛگن تہِ نظر۔ یِم زنٛگہٕ آسن ہۄکھنیمژٕ، یِم آسن بالکل گٔمژٕ زنٛگن سۭتۍ مِلِتھ۔ أمِس آسہِ اَتھ پٮ۪ٹھ۔ وَظَنَّ أَنَّهُ الْفِرَاقُ وَالْتَفَّتِ السَّاقُ بِالسَّاقِ إِلَىٰ رَبِّكَ يَوْمَئِذٍ الْمَسَاقُ۔ یِہوٚے چھُ مےٚ سُہ دۄہ، ییٚمہِ دۄہ بہٕ پنٛنِس خۄدایَس سۭتۍ مُلاقات خٲطرٕ درٛاس۔ أمِس یی اَمی گرِ زُو کڑان کرنہٕ یہِ احساس، بہٕ کوٚت درٛاس؟ مےٚ چھُ وۄنۍ اللہ تعالیٰ برونٛٹھ کُن حٲضِر گژھُن۔ سورہ قیامت چھِ ٲخری زٕ، ترٛےٚ، گۄڈنِچی رکٲژ یِم ترٛےٚ آیتہٕ، اَتہِ چھُ اِنسانَس پانَے احساس گژھان کہِ بہٕ درٛاس وۄنۍ، گۄڈٕ وَنان، وَظَنَّ أَنَّهُ الْفِرَاقُ۔ مےٚ ہسا چھُ وۄنۍ اطمینان یِہوٚے کہِ بہٕ درٛاس واپس۔ یِہوٚے چھُ زٲے۔ نہ چھُ وۄنۍ نیٚچُو، نہ چھُ وۄنۍ بٲژ، نہ چھُ وۄنۍ ٹوٹھ، نہ چھُ وۄنۍ کانٛہہ اَٹوٹھ۔ بہٕ درٛاس وۄنۍ، بہٕ گوس جُدا۔ فَإِذَا بَلَغَتِ التَّرَاقِيَ وَقِيلَ مَنْ رَاقٍ وَظَنَّ أَنَّهُ الْفِرَاقُ وَالْتَفَّتِ السَّاقُ بِالسَّاقِ إِلَىٰ رَبِّكَ يَوْمَئِذٍ الْمَسَاقُ۔ یِہوٚے چھُ سُہ دۄہ، یَتھ دۄہَس وۄنۍ مےٚ واپس تَتھ مُلاقاتَس کِتھ درٛاس، یُس مُلاقات مےٚ قرآنِ پاکَن اوس گۄڈَے ووٚنمُت، ہے، ژےٚ چھے مُلاقات کَرٕنۍ اللہ تعالیٰ سۭتۍ، ژےٚ چھے اللہ تعالیٰ سۭتۍ مِلُن اور تَمہِ بعد چھِ تٔمۍ سٕنٛز اَتی پٮ۪ٹھ سوال جواب ژےٚ کَرُن، ژٕ کیٛاہ ہٮ۪تھ آکھ اورٕ؟ چٲنۍ اعمال چھا صحیح؟ چٲنۍ زندگی ٲسا مطمئن اَتھی پٮ۪ٹھ کہِ ژٕ اوسُکھ وٕچھان کہِ ہے، مےٚ چھُ اَکہِ دۄہ خۄدا تعالیٰ سۭتۍ مِلُن؟ گویا یہِ چیٖز چھُ اَسہِ فِکرِ تاران کہِ ہے اِنسانو، یہِ کیٛاہ تۄہہِ اللہ تعالیٰ زندگی دِژمٕژ چھو، اَمہِ گرِ تھٲیزیو کوٗشِش، یہِ کٔرۍزیو تُہۍ پوٗرٕ پٲٹھۍ تیٲری۔ نہ، اَسہِ چھُنہٕ ییٚتی یوت روزُن کینٛہہ تہِ نہٕ، اَسہِ چھُ واپس گژھُن۔ اور واپس چھُنہٕ خٲلی گژھُن کینٛہہ تہِ نہٕ، بلکہِ تٔمۍ چھُ ووٚنمُت، توشے آسُن گژھِو آسُن تُہۍ سۭتۍ۔ تُہۍ گٔژھِو اورَے آسٕنۍ پَنٕنۍ سُہ ژٲنٛگۍ ہن سۭتۍ۔ تُہۍ گٔژھِو اورَے پَنٕنۍ سُہ بَتہٕ ہن آسٕنۍ سۭتۍ، یَتھ منٛز گاش آسہِ یِوان۔ تُہۍ گژھِ اورَے آسُن پَنُن سُہ سرمایہِ سۭتۍ، یُس سرمایہِ تۄہہِ تَتہِ بکار یِیو۔ تُہۍ گژھِ اورَے آسُن تۄہہِ پَنٕنۍ تِم اعمال سۭتۍ، یِمَن اعمالن تُہۍ تَتہِ کانٛہہ کٲم ہیٚیِو، تُہۍ ہیٚکِو نہٕ تَتہِ سزا پٔتِتھ کینٛہہ۔ اگر بیٚیہِ تہِ تۄہہِ یِمَن چیٖزَن ہُنٛد احساس آسہِ، بہٕ وَنہٕ صاف کَتھ تۄہہِ کہِ وَننٕچ چھَنہٕ یِم چیٖز آسان۔ بہٕ چھُس دَپان، یہِ گَن ہر اِنسان ژٔتمٮ۪ن نٮ۪نٛگلایہِ، تٔمِس گژھِ شُکر اَنُن اللہ تعالیٰ سُنٛد بجا، پروردگارا، دِتُم کھٮ۪نہٕ۔ خبر بے شک۔ پگاہ ہٮ۪کا کھٮ۪تھ نہ ہٮ۪کہٕ کھٮ۪تھ۔ بے شک۔ پروردگارا، دِتُم وٕنکٮ۪نَس فلٲنی خوشی حاصل کرنہٕ۔ خبر پگاہ آسیا مےٚ یہِ نصیٖبَس نہ آسیا۔ اَمہِ حِسابہٕ سۭتۍ ییٚمِس قبر روٗد یاد، ییٚمِس وقتِ ٲخِر روٗد یاد، ییٚمِس روزِ محشرُک یہِ حظ یہِ برابر سُہ اَکھ منظر روٗد یاد، تَتہِ کیٛاہ آسہِ مےٚ کیٛاہ نہٕ آسٮ۪م، تہٕ گویا تٔمۍ سٕنٛز زِندگی ہٮ۪کہِ کامیاب گٔژھِتھ۔ ادروایز چھُ بہٕ وَنہٕ یی کہِ أسۍ چھِ غفلتَس منٛز۔ اَسہِ چھُنہٕ تبدیٖلیہ یِوان کِہیٖنۍ تہِ نہٕ، اَسہِ چھُنہٕ سُہ فرقہ یِوان کِہیٖنۍ تہِ نہٕ۔ اَسہِ چھِ برابر، بہرحال یہِ چھِ اَکھ غنیٖمت کہِ نٮ۪مازٮ۪ن گٔے پابنٛد أسۍ۔ یہِ تہِ آسہِ غنیٖمت کہِ قرآن پاک آسو پَران، أسۍ آسو تِلاوت آسو کَران۔ یہِ تہِ آسہِ غنیٖمت وۄنۍ کہِ ہے، أسۍ آسو نہٕ زیادٕ غٲبتہٕ کَران کینٛہہ، یا کٲنٛسہِ ہُنٛد یہِ حظ یہِ بُرٲیی بیان کَران کینٛہہ تہِ نہٕ۔ یہِ تہِ آسہِ غنیٖمتٕے وۄنۍ کہِ أسۍ آسو نہٕ زیادٕ پَنُن وقت ضایع کَران کینٛہہ تہِ نہٕ۔ لیکِن یُتُے یوت چھُنہٕ کٲفی۔ یوٚتام نہٕ مےٚ منٛز، تۄہہِ منٛز، ہر زی ہٕنٛدِس اِنسانَس منٛز یہِ اَکھ احساس آسہِ، خاص کر مومِنَس، اَکھ چھُ آسان غٲر مومِن، ییٚمۍ نہٕ پوٚرُے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ بہرحال آمُت اللہ تعالیٰ ہَن تَمی خٲطرٕ کوٚرمُت یہِ تَمہِ سۭتۍ۔ لیکِن اَسہِ یِمو دعویٰ کوٚرمُت چھُ، اَسہِ یِمو اَمہِ چیٖزُک یقیٖن چھُ کہِ نہ، اللہ تعالیٰ ہَن سانہِ خٲطرٕ جنت تھوٚومُت، اللہ تعالیٰ ہَن سانہِ خٲطرٕ برابر تَتہِ نعمژٕ نعمژٕ تھٲومٕژ، مگر تٔمۍ ووٚن نہ، یِم نعمژٕ چھِ تۄہہِ اورَے سۭتۍ اَننہِ۔ یہِ گاش چھُ تۄہہِ اورَے سۭتۍ اَنُن۔ یہِ خوشحٲلی چھِ تۄہہِ اورَے سۭتۍ اَنٕنۍ۔ میٛانہِ ٲسِو تۄہہِ دَدٕ، اَدٕ ییٚمہِ قٕسمُک تُہۍ ٹھٔہرِو، تَمہِ قٕسمُک آسہِ تَتہِ حوالہٕ کٔرِتھ سورُے کینٛہہ۔ یُس چیٖز مطلب دُنیا منٛز ٲس نہٕ پاتھن اَسہِ، لیکِن تَتہِ واتہِ۔ یُس نہٕ کھیوٚن ییٚتہِ دُنیاہَس منٛز کھیوٚمتُے آسہِ، سُہ واتہِ تَتہِ۔ یُس نہٕ میوٕ ییٚتہِ کھیوٚمتُے آسہِ، سُہ واتہِ تَتہِ۔ یُس نہٕ آرام ییٚتہِ کوٚرمُت آسہِ، سُہ آرام آسہِ تَتہِ۔ مگر یہِ کَوٕ سۭتۍ ہیٚکہِ، ییٚلہِ یقیٖن آسہِ مےٚ تہٕ تۄہہِ سارنٕے اَتھ چیٖزَس پٮ۪ٹھ۔ ورنہ چھُ ووٚن مےٚ یِہوٚے کہِ دۄہَس نہٕ پَرٮ۪م نفلہٕ ہَتھا، راتَس روزِ زاگے، یُس زَن کَرٮ۪م قبوٗل یَتھا، نَتہٕ ہوٗن زَن پھیرَن آگے۔ گویا تٔمِس آسہِ نہٕ اَتھ معاملَس منٛز پوٗرٕ سُہ اطمینان کینٛہہ تہِ۔ وۄنۍ مےٚ چھُ بٔڑ سے بٔڑ گُزٲرِش اَکھ یہِ کَرٕنۍ کہِ اَسہِ منٛز گژھِ کم از کم نموٗنہٕ وٲلۍ، ییٚمِس فِکرِ تَرِ ہا ٹھیٖک پٲٹھۍ یہِ کہِ ہے، پوٚزُے پٲٹھۍ کہِ چھُنہٕ دُنیا ترٛاوُن، مےٚ چھُنہٕ ییٚتہِ روزُن ہمیشہ کینٛہہ تہِ۔ مےٚ چھُ اَکہِ نہ اَکہِ وقتہٕ دُنیاہَس رُخصت کَرٕنۍ تہٕ آخرتَس گژھُن۔ یہِ چھُ سُہ آخرت ییٚتہِ ہمیشہ چھِ۔ تَتہِ چھُنہٕ پَتہٕ واپَس یِنُک کانٛہہ یہِ حظ یہِ توقع ہی کینٛہہ۔ سُہ چھُ یی نہٕ اللہ تعالیٰ ہَن ہُنٛد یِتھ پٲٹھۍ کیٛاہ پھیران واپَس۔ لہذا مےٚ چھا تَمہِ دایمہِ زِندگی خٲطرٕ کوٗشِش کَرٕنۍ کہِ مےٚ چھُنہٕ دُنیا پَتہٕ پَنُن پان لَتہٕ پَتہٕ کَرُن۔ مےٚ دُنیاہَس پَتَے سورُے کینٛہہ، یہِ تہِ گژھٮ۪م آسُن، ہُہ تہِ گژھٮ۪م آسُن، ہُہ دولت تہِ گژھٮ۪م آسٕنۍ، صحت تہِ گژھٮ۪م آسٕنۍ، دود تہِ گژھٮ۪م نہٕ آسُن کُنہِ قٕسمُک، عالیشان گژھٮ۪م آسٕنۍ۔ بہرحال چھُ یہِ ووٚن اللہ تعالیٰ ہَن، یہِ چھُنہٕ تۄہہِ اختیار کینٛہہ، یہِ چھُ مےٚ اختیار۔ تُہۍ اگر ژھٲرِو تہِ، لیکِن اگر بہٕ یَژھٕ نہٕ دیُن، بہٕ دِمو نہٕ کینٛہہ۔ تُہۍ اگر کٔرِو کوٗشِش تہِ، تُہۍ اگر واریاہ یژھِو، لیکِن یوٚتام نہٕ بہٕ یژھنو، توٚتام ہیٚکہِ نہٕ کینٛہہ تہِ۔ تِکیٛازِ تٔمۍ ووٚن کہِ میٛانہِ اِذنہٕ بغٲر، میٛانہِ حُکمہٕ بغٲر ہیٚکہِ نہٕ کُلیُک پوٚتُر تہِ ہیٚلِتھ کینٛہہ۔ سُہ پوٚتُر ییٚلہِ نہٕ ہیٚلہِ ہیٚکہِ، أسۍ کیٛازِ ہٮ۪کو دعویٰ کٔرِتھ کہِ نہ، أسۍ کَرو وۄنۍ یَک جفا کشی، أسۍ کَرو وۄنۍ یوٗت؟ ہاں، البتہ تٔمۍ ووٚن، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یہِ چھُنہٕ وۄنۍ تُہۍ بِہِتھ روٗزِو، دٔپِو، اَتھ وۄنۍ دی سُہ پانَے أنِتھ۔ نہ، تۄہہِ چھِ کوٗشِش کَرٕنۍ، تۄہہِ چھِ اَمہِ خٲطرٕ تگدو کَرٕنۍ، تۄہہِ چھِ اَمہِ خٲطرٕ صُبحَس سُلہِ وۄتھُن، تَمہِ بعد نٮ۪مازِ سۭتۍ ادا کَرُن، تَمہِ بعد کانٛہہ تہِ کٲم انجام دِنۍ، لیکِن پَتہٕ چھُ دُنیا دٲری منٛز تہِ برابر برابر اَتھ منٛز شریٖک روزان۔ یُس نہٕ تُہۍ دٔپِو نہٕ سُہ ژھٕنہِ پٮ۪ٹھَے والِتھ، نہ، سُہ والہِ تٔمِس کیٛاہ خٲطرٕ، یُس کوٗشِش کَرِ، یُس اَمہِ خٲطرٕ تگدو کَرِ، یُس سَمجھِ کہِ نہ، مےٚ چھِ بَچَن تہِ پالٕنۍ، مےٚ چھُ پَلو تہِ لاگُن، مےٚ چھُ نٮ۪بر تہِ نیرُن، مےٚ گژھِ اَمہِ خٲطرٕ آسُن سورُے پانَس ہٮ۪کَتھ تہِ تہٕ تَگدو تہِ کَرٕنۍ۔ وۄنۍ دَپہِ سُہ کہِ نہ، بہٕ کَتہِ روزٕ بِہِتھ، مےٚ دی سورُے کینٛہہ۔ نہ، اللہ تعالیٰ ہَن ووٚن، بہٕ چھُس تۄہہِ وَنان، ربنا آتنا فی الدنیا حسنة۔ تُہۍ حض دُنیہٕچ خوشحٲلی منٛگان، دُنیہٕچ رٕژر منٛگان، لیکن دُنیا یوت نہٕ، وفی الآخرۃ حسنة۔ مگر یُس نہٕ آخرت مٔشرٲیِو، آخرت تھٲیزیو منٛز رٕژر برابر، لیکن دُنیا تہِ کٔرۍزیو کامیاب کرنٕچ کوٗشِش۔ ہر أکِس زَنہِ یا زٔنِس چھِ آسان ذمہ دٲری پَنٕنۍ پَنٕنۍ۔ سُہ گژھِ نہٕ تَتھ ذمہ دٲری منٛز ذرا تہِ غفلت کَرُن۔ مطلب، أکِس زَنہِ یُس ذمہ دٲری چھےٚ، سُہ چھُ برابر پَنُن گَرٕ یُس چھُ، سُہ ہر رنٛگہٕ، ہر آسٲیِش گژھِ تَتہِ آسٕنۍ۔ یِنہٕ وول مرد یُس نٮ۪برٕ آسہِ، سُہ گژھِ تورٕ خۄش گژھُن کہِ نہ، لَژھ تہِ چھِ ڈُوِتھ، پَلو تہِ چھِ چھٔلِتھ، کھیوٚن تہِ چھِ بَنٲوِتھ، اَتھ چھَنہٕ کانٛہہ کٔمی بیشی، اَتھ چھَنہٕ کانٛہہ یہِ حظ یہِ کٔمی روٗزمٕژ۔ گویا سُہ تہِ گژھِ اطمینان یُن اورٕ یِتھ۔ اگر خدا نخواستہٕ زٔنۍ آسہِ تِژھ، ییٚمِس نہٕ بہرحال اورٕ خیالٕے آسہِ، سۄ صرف قرآن پاکَس کُنُے روٗزمٕژ لٔگِتھ، سۄ آسہِ صرف حدیث پاکَس کُنُے آسہِ روٗزمٕژ لٔگِتھ، سۄ آسہِ صرف خۄداے خۄداے لٔگِتھ کَرنَس، مگر نہ آسٮ۪ن کۄل بنوومُت، نہ آسٮ۪ن کوجو بنوومُت، نہ آسٮ۪ن ترٛٲش أنۍمٕژ، نہ کینٛہہ۔ بہرحال، یہِ چھُ اللہ تعالیٰ وَنان، نہ، یہِ چھُ کَرُن تۄہہِ پانَے۔ تۄہہِ چھو حرکت کَرٕنۍ، تۄہہِ چھو کوٗشِش کَرٕنۍ، تۄہہِ چھو یا اَمہِ خٲطرٕ تگدو کَرٕنۍ۔ صرف چھُو نہٕ تۄہہِ آخرت مٔشراوٕنۍ کینٛہہ۔ کران کران لَژھ چھُو دِوان، اللہ تعالیٰ دِژٕن ہٮ۪متھ۔ اَدٕ چھُو صاف کران، پَلو چھُو ژھاران، اللہ تعالیٰ دِژٕن ہٮ۪متھ۔ یِتھ کٔنۍ اِنسان کانٛہہ بٮ۪مار گژھان چھُ، اَدٕ چھُ سُہ ترٛسان، دَپان، وۄنۍ چھَم نہٕ ہٮ۪کَتھ کینٛہہ تہِ۔ گویا تیٖگن چھُ تٔمِس، اَہن سا، وۄنۍ ییٚلہِ نہٕ ہیٚکہِ کیٛاہ کَرِ، لیکن ییٚلہِ اللہ تعالیٰ تندرستی دِژَس، اَکھ تندرستی نعمت دِژنَس اور اَتھ تہِ چھُنہٕ یہِ لوٚگمُت ہٮ۪وان کٲم ٹھیٖک کینٛہہ تہِ نہٕ۔ اَمہِ مُطابق چھُ برابر ٹایم ٹیبل آسان بَناوُن اَکھ دۄہُک پوٗرٕ۔ مےٚ گژھِ حدیث پاک تہِ اَکھ پَرنہٕ یِنۍ، مےٚ گژھِ قرآن پاکَس اَکھ سوٗرت، اَکھ رکوع، یہِ تہِ پَرنہٕ یُن۔ مےٚ گژھِ اَتی سیٖرت نبی صلی اللہ علیہ وسلمَس پٮ۪ٹھ اَکھ نظر دِنۍ یِنۍ۔ اَکھ صاحب صٲبا اَکہِ دۄہ وٕچھُن، ہے، بہٕ پَرٕ ہا أمۍ سُنٛد تاریٖخ کیٛاہ چھِ، أمۍ سُنٛد یہِ حظ یہِ فضیٖلت کیٛاہ چھِ، بہٕ کَرٕ ہا اَمیُک مُطالعہ تہِ۔ برابر ٹایم تھاوُن ہر چیٖز مُتعلق، یوٚتَن تٔمِس مُکلف آسہِ۔ اَکھ أکِس اِنسانَس چھِ زٔمیٖندٲری، تٔمِس چھُ واریاہ بہرحال مصروٗفیت، سُہ ہیٚکہِ نہٕ تیوٗت ٹایم تھٲوِتھ بَنسبت تَمہِ یُس اَسہِ وٕنکیٚس بٔستی منٛز وٕنکیٚنَس ییٚتہِ چھےٚ۔ اَسہِ چھَنہٕ کانٛہہ زٔمیٖندٲری، اَسہِ چھَنہٕ کانٛہہ تیٖژ تَگدو۔ اَسہِ پَزِ زیادٕ سے زیادٕ کوٗشِش کَرٕنۍ یہِ کہِ یوٗتاہ نہ تہِ أسۍ تاریٖخ مُطالعہ کَرو، یوٗتاہ نہ تہِ أسۍ سیٖرتُک مُطالعہ کَرو، یوٗتاہ نہ تہِ أسۍ قرآن پاکُک مُطالعہ کَرو، یوٗتاہ نہ أسۍ یہِ حظ یہِ صحابہٕ صٲبَن ہٕنٛز زِندگی ہُنٛد گُزارٕ کَر یا مُطالعہ کَرو، تیوٗتاہ نہ ہٮ۪کو أسۍ کٔرِتھ۔ اَتھ چھَنہٕ غفلت کَرٕنۍ کینٛہہ۔ اور یہِ چھُ تۄہہِ تھاوُن یاد، صُبحَس چھُ گاش پھۄلان، شامَس اَنہِ گٔٹِس تام، یہِ دِژ اللہ تعالیٰ ہَن نعمت۔ اَتھ چھُ برابر اَمہِ نعمتُک اظہار کَرُن اَسہِ۔ مطلب، أکسٕے پاسَس نہٕ وقت نہٕ ضایع کَرُن۔ دوٚپُن چھُکھ کہِ یُس اَکھ گھنٹہٕ چھُ 10 پٮ۪ٹھ 11 تام، یہِ گژھِ زانُن غنیٖمت، یہِ گھنٹہٕ دیُتنَم۔ خبر 11 بعد آسا بہٕ اَتھ حالتَس منٛز کِنہٕ آسہٕ، لہذا مےٚ اَتھ گھنٹَس کَرٕ بہٕ برابر تٔمۍ سٕنٛز اطاعت، تٔمۍ سٕنٛز فرمانبردٲری۔ یِتھَے کٔنۍ یہِ اَکہِ اَکہِ ساتٕچ، اَتھ چھُ اللہ اَکھ تہِ قرآنِ پاکَس منٛز آمُت وَننہٕ، ہر لمحٕچ، ہر ساتٕچ یِیِو تۄہہِ امتحان ہٮ۪نہٕ۔ یَتھ ساتَس منٛز کیٛاہ کَریو تۄہہِ؟ یَتھ لمحَس منٛز کیٛاہ کَریو تۄہہِ؟ برابر چھُ۔ مگر یہِ وَنہٕ تُہۍ قرآنِ پاکَس منٛز غور سۭتۍ مُطالعہ کٔرِو، سٲری چیٖز چھِ تَتھ پٮ۪ٹھ اظہار کٔرِتھ۔ یُس کینٛہہ تَتٮ۪تھ اَسہِ سَمجھ چھَنہٕ یِوان، پَتہٕ چھُ ٹاٹھۍ نبی صلی اللہ علیہ وسلم وضاحت تھٲومٕژ کٔرِتھ پنٛنٮ۪ن حدیث پاکَن منٛز، کَمہِ گَرِ کیٛاہ چھُ أمِس کَرُن، کَمہِ گَرِ کیٛاہ چھُ أمِس کَرُن۔ ٲخری وَنٕنۍ کَتھ، ٹاٹھ نبی صلی اللہ علیہ وسلم چھُ ٲخری یَتھ مرحلَس منٛز وۄنۍ، وۄنۍ چھُ تِمو دُنیا ترٛاوُن، لیکِن نٮ۪مازِ چھِنہٕ ہٮ۪کان تِم مٔشِتھ گٔژھِتھ کینٛہہ تہِ۔ اَمہِ گَرِ تہِ چھَنہٕ تِمَن یہِ نٮ۪ماز مَشان کینٛہہ تہِ نہٕ۔ اَمہِ گَرِ تہِ چھِ تِم وَنان پَنٕنٮ۪ن صحابہٕ صٲبَن، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ اَتھ سۭتۍ، دَپان چھِ، مےٚ کٔرِو تھَپھ، بہٕ گژھٕ ہا مٔشیٖد، بہٕ ہٮ۪کہٕ نہٕ مٔشیٖد وٕنکیٚس ترٛٲوِتھ کِہیٖنۍ۔ یعنی ٲخری نٮ۪مازِ تام یوٚتام یِمَن ہٮ۪س اوس، توٚتام چھَکھ نہٕ مٔشیٖد ترٛٲومٕژ کِہیٖنۍ تہِ نہٕ۔ توٚتام چھِ یِمو کٔرمٕژ کوٗشِش کہِ یِژھ نہٕ تِژھ بہٕ گژھٕ مٔشیٖد واتُن۔ گویا نٮ۪مازِ ہٕنٛز اہمیت۔ پَتہٕ یہِ گٔے ٲخری ساعت ٲسٕکھ، وۄنۍ چھِ یِمو أسۍ تہِ، وۄنۍ چھِ یِمو رُخصت گژھُن۔ تَمہِ گرِ چھِ دِوان صحابہٕ صٲبُن ناد، دَپان چھِ، "نٮ۪ماز، نٮ۪ماز، نٮ۪ماز"، ترٛیٚیہِ لَٹہِ۔ ہے، یُتھ نہٕ نٮ۪مازِ نِش کانٛہہ غفلت کَرِ، یُتھ نہٕ نٮ۪مازِ نِش کانٛہہ دوٗری تھاوِ، تِکیٛازِ یہِ نٮ۪ماز چھِ اِنسانَس ہر وقتہٕ، یِتھ کٔنۍ أسۍ پَران چھِ، "إياك نعبد وإياك نستعين"، یِتھ کٔنۍ أسۍ پَران چھِ، "اهدنا الصراط المستقيم"، یِتھ کٔنۍ أسۍ پَران، "صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين"۔ گویا یہِ چھِ اِنسانَس نٔو زِندگی دِوان۔ ہتو مےٚ منٛزے خۄدایَس فلٲنۍ ووٚنمَس، مےٚ کر رحم، مےٚ دِ فلٲنۍ نعمت، مےٚ دِ فلٲنۍ، بہٕ چھُس صرف چانہِ وَتہِ پٮ۪ٹھ پَکُن چاہان۔ مےٚ ووٚن تٔمِس، ژےٚ ہاونَس وَتھ، مےٚ موٚنگ مسہٕ أمِس۔ پیشُن گوٚو نہٕ تہٕ دِگر ووت، دِگر گوٚو نہٕ تہٕ شام ووت، شام گوٚو نہٕ خۄفتن ووت، پَتہٕ آرامٕچ گٔڑۍ آے، پَتہٕ سُہ گوٚو نہٕ تہٕ ووت فجرٕچ نٮ۪ماز۔ گویا یِم چھِ اِنسانَس ہِلاوان، یِم چھِ اِنسانَس تازٕ کران کینٛہہ۔ أمِس اگر مٔشِتھ آسہِ ہا خۄدا نہ کانٛہہ گوٚمُت، آیَس صُبحٕچ نٮ۪ماز بانگ۔ اگر وۄنۍ بیٚیہِ کینٛہہ خۄدا نہ کانٛہہ مٔشِتھ آسہِ گوٚمُت، آیَس پیشِنٕچ نٮ۪ماز۔ گویا یہِ چھِ نٮ۪ماز أمِس مُتحرک تھاوان، یہِ چھَس سُہ مَشراوان۔ اگر أمِس یہِ نٮ۪ماز مٔشرٲوِس، گویا سورُے مٔشرٲوِس تیٚلہِ۔ تیٚلہِ روٗدُس مان تہٕ أمِس خیال۔ لہذا یِم نٮ۪مازِ ہِنٛدۍ پانٛژھ وقت چھِ أمِس یِہوٚے اَکھ یاداوٲری دِوان کہِ أمِس چھِ خۄدا نہ خاستہ کانٛہہ غلطی آسان گٔمٕژ، کانٛہہ کوتٲہی آسان گٔمٕژ، کانٛہہ کمی آسان روٗزمٕژ۔ آج دِگر نٮ۪مازِ پَتہٕ اَتی کوٚر اللہ تعالیٰ ہَس کوٚرنَس معٲفی۔ دوٚپُن، پروردگارا، مےٚ گٔیے غلطی، پیشِن بعد گٔیَم بیٚیہِ غلطی، مےٚ کر معاف۔ پَتہٕ آو شام، اَمہِ گۄڈٕ پیوٚو بیٚیہِ خیال، کینٛہہ نہ کینٛہہ نہ غلطی چھَم گٔمٕژ، اَتہِ پٮ۪ٹھ کوٚرُن بیٚیہِ توبہٕ، دوٚپنَس، پروردگارا، مےٚ کر معاف۔ گویا یِتھ پٲٹھۍ چھِ أمۍ سٕنٛدۍ پانٛژَے وقت نٮ۪ماز، أمۍ سٕنٛز غلطی، أمۍ سٕنٛز کوتٲہی تِم برداشت کران، تَمہِ بعد معاف کران۔ دَپان، گژھ، أمِس پیوٚو خیال اَمہِ چیٖزُک، گژھ ژےٚ کوٚرُتھ دِگر، کوٚرُے مےٚ پٔتِم گۄناہ معاف ژےٚ۔ أمۍ پوٚر وۄنۍ شام تہِ، کٔری مےٚ پٔتِم گۄناہ معاف ژےٚ۔ أمۍ پوٚر وۄنۍ خۄفتن تہِ، کٔری مےٚ پٔتِم گۄناہ معاف ژےٚ۔ گویا یہِ کَرِ، اَتھ چھُ آمُت وَننہٕ، یہِ چھُ کران اکھ اِنسان أکِس دٔریاوَس نَکھٕ تَل چھِ، أکِس نہرِ نَکھٕ تَل چھِ، دۄہَس اگر سُہ پانٛژِ لَٹہِ تَتہِ غسل کَرِ، سرٛان کَرِ، تٔمِس روزِ نہٕ جِسمَس پٮ۪ٹھ کانٛہہ مرض، تٔمِس روزِ نہٕ جِسمَس منٛز کانٛہہ نُقُص۔ یِتھَے کٔنۍ چھِ نٮ۪مازِ پانٛژھ وقت یُس برابر وقتَس پٮ۪ٹھ انجام دی اور تَمہِ بعد اَمہِ نیتہِ پَرِ کہِ مےٚ چھِ تٔمۍ سٕنٛدِ رضا خٲطرٕ پَرٕنۍ، اور اَمہِ نیتہِ پَرِ کہِ مےٚ چھُ تٔمۍ حُکُم دیُتمُت یہِ، اَمہِ نیتہِ پَرِ کہِ مےٚ گژھِ یہِ قبوٗل گژھٕنۍ۔ بہرحال، تٔمۍ سٕنٛدِس جِسمَس پٮ۪ٹھ تہِ روزِ نہٕ کانٛہہ گۄناہٕچ لَگِش کینٛہہ پَتہٕ کینٛہہ۔ سُہ آسہِ اللہ تعالیٰ ہَن پاک تہٕ صاف تھوٚومُت، مگر ضروٗرت چھَس یہِ کہِ سُہ چھُ تیٲری لوٚگمُت کَرٕنۍ آخرت کہِ دۄہ خٲطرٕ۔ یہِ نہٕ دُنیا خٲطرٕ کم، آخرت کہِ دۄہ خٲطرٕ۔ تَتہِ چھُم اَمیُک حِساب دیُن، تَتہِ چھُم اَمِچ یہِ ہسا برابر جواب دہی دِنۍ۔ اللہ تعالیٰ دِیِن توفیٖق۔ مےٚ تہِ، تۄہہِ تہِ۔ ٲخرَس کَرو أسۍ توبہ استغفار، مگر سٲری زَنان۔ بہٕ اوسُس گۄڈٕنے پَرناوان توبہ استغفار، تِکیٛازِ أسۍ مسجد منٛز داخل گژھان چھِ، اَمہِ برونٛٹھ چھِ آسان أسۍ مُختٔلِف لہو لعبَن منٛز۔ اَمہِ برونٛٹھ چھِ آسان أسۍ مُختٔلِف کھیل تماشَن منٛز۔ پَتہٕ چھِ مسجد منٛز یِوان، مگر مسجد کون گرٕ چھُ؟ یہِ چھُ خۄداے سُنٛد گرٕ۔ ہے، بہٕ درٛاس خۄداے سٕنٛدِس گرَس منٛز۔ سلام، مےٚ چھِ واریاہ کینٛہہ تام غلطی گٔمژٕ۔ بہٕ گژھٕ اَتہِ پَرٕ تام استغفر اللہ، استغفر اللہ تعالیٰ ربی من کل ذنب اذنبتہ عمدا او خطا او سہوا او سرا او جہرا او قولا او فعلا او علانیۃ۔ اتوب الیہ من الذنب الذی اعلم ومن الذنب الذی لا اعلم۔ انک انت علام الغیوب وغفار الذنوب وستار العیوب وکشاف الکروب ولا حول ولا قوۃ الا باللہ۔ یہِ چھِ تُہنٛدِ خٲطرٕ خۄشخبری اکھ کہِ اللہ تعالیٰ چھُ دَپان، یہِ گوٚو میون بنٛدٕ یہِ استغفار کران چھُ، اَمہِ نِش زیادٕ چھُنہٕ تِکیٛازِ بیٚیہِ کانٛہہ آسان ٹوٹھ۔ لیکن یہِ گوٚو یہِ مانان چھُ کہِ ہے، مےٚ گٔے غلطی، مےٚ گٔے خطا، وۄنۍ چھُ بہٕ چٲنِس دربارَس منٛز آمُت، بہٕ چھُس وۄنۍ معٲفی منٛگان ژےٚ۔ دَپان، أمۍ سٕنٛدِ خٲطرٕ زیادٕ ٹوٹھ چھُنہٕ آسان مےٚ کانٛہہ۔ بشرط أمِس آسہِ پوٗرٕ پٲٹھۍ یقیٖن کہِ ہے، مےٚ چھِ گٔمٕژ کانٛہہ غلطی، مےٚ چھِ گٔمٕژ کانٛہہ کوتاہی، میٛٲنۍ یہِ کوتاہی گژھِ ہے وۄنۍ اللہ تعالیٰ معاف۔ اَمہِ حساب دَپان اللہ تعالیٰ تہٕ اللہ تعالیٰ ہُنٛد رسوٗل کہِ یہِ گٔے نہٕ سجدَس منٛز سبحان ربی الاعلیٰ پَرُن چھُ، دَپان چھُ نہ، أمِس کوٚر نہٕ سٲری گۄناہ معاف۔ لیکن ییٚمِس نہٕ احساسٕے آسہِ، پوٚرُن پیشِن تہِ پوٚرُن، دِگر تہِ پوٚرُن، دِتِن میٛانہِ پٮ۪ٹھ ٹاکا زٕ ژور، دَپان دَہ آسہِ پَرُن، پوٚرُن پیشِن گٔژھِتھ۔ مگر خیال کوٚرُن نہٕ سلام، پروردگارا قبوٗل تہِ کٔرتھا ما کٔرۍ نہ کٔرتھا۔ احساس چھُس اَمہِ چیٖزُک، اَتہِ ما گٔیم کانٛہہ غلطی۔ یِم غلطی دوٗر کرنہٕ خٲطرٕ اَمی چھِ توبہ استغفار پَرُن۔ اور یوٗت پَرِ، تُہۍ چھِو بارہا بوٗزمُت، 70 بار اوس ٹوٹھ نبی صلی اللہ علیہ وسلم پانہٕ توبہ پَران۔ 70 بار ٲسۍ تِم پانہٕ اللہ تعالیٰ ہَس معٲفی منٛگان۔ 70 بار ٲسۍ تِم پنٛنٮ۪ن گَرٕ واجٮ۪ن، آشیان، مومنیٖنَن وَنان کہِ ہے، اَمہِ بغٲر چھُنہٕ چارٕ کینٛہہ، یوٚتام نہٕ استغفار کٔرِو، یوٚتام نہٕ تٔمۍ سٕے مٔنٛگِو پھِرِ پھِرِ پروردگارا معاف کٔرِتھ۔ پروردگارا، اَسہِ کر معاف، اَسہِ چھِ خطا گژھان زٲنِتھ تہِ، بے زٲنِتھ تہِ، عقلہِ سۭتۍ تہِ، نادٲنی سۭتۍ چھِ گژھان، پروردگارا معاف کر۔ اَمہِ گۄڈٕ چھُ اللہ تعالیٰ معاف کرُن۔ دُعا برونٛٹھ پٔرِو ذرا، صلوات پٔرِو ذرا، دُعا أسۍ چھِ پَران، نَتہٕ چھِ بیٚیہِ صٲب تہِ پَران۔ بیٚیہِ دُعا پٲٹھۍ پٔرِو درود سلام۔ درود سلام۔ اَدٕ کٔرِو دُعا۔ الصلاة والسلام عليك يا رسول الله. بسم الله الرحمن الرحيم. بہرحال، مےٚ چھُ تُہۍ پٔرِو آرام سۭتۍ پَتھر ہورٕ۔ ٹھیٖک چھُ۔ مگر مےٚ چھُ پَتہٕ یہِ پَنٕنۍ اَکھ خٲمی اَکھ۔ بہٕ چھُس نہٕ وۄتھنہٕ بغٲر ہٮ۪کہٕ صلات پَرُن کینٛہہ۔ بہٕ چھُس کوٗشِش کَران صلات پَرُن۔ روزان صُبحس چھُس بہٕ پَران۔ اَمہِ نِش تہِ چھُ پَرُن کہِ ہے، بوزَن وول بوزِ ضروٗری کینٛہہ نَتہٕ کینٛہہ۔ بے شک۔ تَمہِ بعد چھُ یِہوٚے نیت کَرٕنۍ کہِ ہے، راتَس تہِ آسٮ۪م غلطی گٔمژٕ، دۄہَس تہِ آسٮ۪م غلطی گٔمژٕ، پروردگارا کٔرِن سا معاف۔ بہٕ چھُس پَران زیادٕ تر دروٗدِ حضوٗر۔ دروٗدِ حضوٗر چھُ اِنسانَس دِل کٕملاوان۔ سُہ چھُ دَپان کہِ ہے، یہِ چھُ رۄبَس سلام سوزان کٲشِر نبی صلی اللہ علیہ وسلم۔ أمِس چھےٚ دِلَس منٛز ییٖژ تِہٕنٛز محبت، أمِس چھےٚ دِلَس منٛز ییٖژ تِہٕنٛز یہِ حظ اعتقاد، یہِ چھُ تِمن یاد کرُن لوٚگمُت۔ مگر اَمہِ نِش چھِ پَرُن اَسہِ، تِمَن کَر سُے وٕنکیٚنَس اظہار تُہۍ کُن۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. ہزاراں درود، ہزاراں سلام، بذات محمد علیہ السلام۔ ہزاراں درود، ہزاراں سلام، بذات محمد علیہ السلام۔ ہزاراں درود، ہزاراں سلام، باسم محمد و اصحاب کرام۔ بود ورد جان و دلم صبح و شام، علیک الصلاة، علیک السلام۔ این دل که یاری را صبا، یوما اذا فاض الحرم، بلغ سلامی روضة فیها النبی المحترم. یا رحمة للعالمین، انت الشفیع المذنبین، اشفع علی یوم العظیم، فضلا وجودا. اللهم اغفر ذنبی یا غفار، استر عیبی یا ستار، زدنی رزقی یا رزاق، ارحم حالی یا رحمان، اقبل توبی قبل الموت، یا غفران بعد الموت، انت الهادی، انت الحق، لیس الهادی الا انت۔ سبحان ربك رب العزة عما يصفون، سلام على المرسلين، والحمد لله رب العالمين. اللهم يا مالك الرقاب، يا مفتح الأبواب، يا مسبب الأسباب، أجرنا سبلا نستريح طلبا. اللهم اجعلنا مشغولين بأمرك، آيسين من خلقك، آنسين بك، مستوحشين غيرك، راضين على بلائك، قانعين لعطائك، شاكرين لنعمائك، مزيدين بذكرك، فرحين بكتابك، مناجين بك في آناء الليل وأطراف النهار. آمين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. اللهم بك أصبحنا، بك أمسينا، بك نحيا، بك نموت، وإليك المصير. اللهم ارزقنا لذة النظر إلى وجهك والشوق إلى لقائك. أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. أرنا الحقائق والأشياء كما هي، توفنا مسلمين، وألحقنا بالصالحين، وادفعنا شر الظالمين، وشاركنا في دعاء المؤمنين، وامنع بحنانك رحمة الغافلين، وارزقنا شفاعة سيد المرسلين، وأدخلنا الجنة بالسلام الآمنين، واحشرنا مع المتقين، وخلصنا من النار. يا مجيد، يا مجيد، يا مجيد. اللهم اغفر لأمة محمد صلى الله عليه وسلم. اللهم انصر أمة محمد صلى الله عليه وسلم. اللهم افتح لأمة محمد صلى الله عليه وسلم. اللهم أصلح أمة محمد صلى الله عليه وسلم. اللهم كرم أمة محمد صلى الله عليه وسلم. اللهم عظم أمة محمد صلى الله عليه وسلم. اللهم فرج عن أمة محمد صلى الله عليه وسلم. اللهم تجاوز عن سيئات أمة محمد عليه الصلاة والسلام. اللهم يا حبيب التوابين تب علينا، يا إمام الخائفين آمنا، يا دليل المتحيرين دلنا، يا هادي المضلين اهدنا، يا غياث المستغيثين أغثنا، يا رجاء المنقطعين أبطأت رجاءنا، يا راحم العاصين ارحمنا، يا رؤوف المذنبين اغفر لنا ذنوبنا، كفر عنا سيئاتنا، وتوفنا مع الأبرار. اللهم اغفر ذنوبنا. آمين. اللهم استر عيوبنا. آمين. اللهم اشرح صدورنا. آمين. اللهم احفظ قلوبنا. آمين. اللهم نور قلوبنا. آمين. اللهم نور قبورنا. آمين. اللهم يسر أمورنا. آمين. اللهم حصل مرادنا. آمين. اللهم تمم تقاصيرنا. آمين. اللهم نجنا مما نخاف يا خفي الله. آمين. اللهم اغفر لنا ولوالدينا ولمشايخنا ولأستاذنا ولأصحابنا ولأحبائنا ولقبائلنا ولمن له حق علينا ولجميع أمة محمد عليه الصلاة والسلام. وقنا ربنا شر ما قضيت، وقنا ربنا عذاب القبر، عذاب يوم القيامة، واحشرنا مع المتقين. اللهم تقبل منا ما قرأنا من الآيات البينات إلى روح المزكى، إلى المجتبى محمد المصطفى صلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وعشيرته وعترته وأولياء أمته إلى يوم الدين. اللهم بلغ لهم منها ثواب الكلمات وثواب سورة الفاتحة مع الإخلاص. سٲری پٔرِو سورہ فاتحہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اللهم افتح لنا أبواب العنايات والكرامات، ووفقنا للطاعات والعبادات، واحفظنا